ڈِیَر سٹوٗڈنٛٹس، السلام علیکم۔ سون أزیُک ٹاپِک چھُ چیلنج ٹُو بایپولرٹی۔ اَسہِ چھِ پتہ کہِ کولڈ وار زمانس منٛز گوٚو دُنیا دۄن بلاکن منٛز تقسیٖم۔ أکِس بلاکس اوس USA رہنمٲیی کران تہٕ بیٚکِس بلاکس سوویت یونین۔ أہنٛدِس اَتھ دۄن حصن منٛز تقسیٖم گژھنس چھِ بایپولرٹی تہِ ونان۔ اَتھ مُشکِل تہٕ اہم وقتس منٛز کوٚر کینٛژو مُلکو فٲصلہٕ کہِ أسۍ بنو نہٕ یِمن دۄن بلاکن ہُنٛد حصہٕ۔ چوٗنٛکہِ یِم نٔوۍ آزاد مُلک ٲسۍ سمجھان کہِ یہِ گٔے پنٕنۍ آزٲدی سرنڈر کرنس برابر۔ وہ سمجھتے تھے کہ وہ اپنی بات اور اپنی رائے کا اظہار آزادانہ طور پر نہیں کر سکتے اگر وہ کسی ایک بلاک کا حصہ بنتے۔ پنڈت نہروٗ جی یُن یہِ آیڈیا تہٕ یہِ پالیسی کٔرٕکھ واریاہو مُلکو پسند تہٕ تِمو بنٲوٕکھ اکھ نوٚو تنظیٖم، یتھ نیم ونان چھِ نان الائنڈ موٗمٮ۪نٛٹ، نان الائنڈ موٗمٮ۪نٛٹ۔ امہِ تحریٖک ہٕنٛدۍ حصہٕ بنیٛاے ایشیا، افریقہ تہٕ لیٹن امریکہٕکۍ واریاہ مُلک۔ نیم تہٕ NIEO بنیٛاے زٕ نٔوۍ چیلنج بایپولرٹی خٲطرٕ۔ These countries decided to pursue the path of non-alignment for a new international order based on equality and mutual coexistence. Non-alignment and new international economic order therefore emerged as new challenges to bipolarity. Founder members of NAM: Pandit Jawaharlal Nehru of India, first President of India, Josip Broz Tito of Yugoslavia, Abdel Nasser of Egypt, Sukarno of Indonesia, Kwame Nkrumah of Ghana. Pandit Jawahar Lal Nehru اوس first Prime Minister of India. Joseph بروز ٹیٹو، یہِ اوس پریزیڈنٹ آف یوگوسلاویا۔ عبدالناصر، یہِ اوس president of Egypt. Sukarno of Indonesia, یہِ اوس فرسٹ پریزیڈنٹ آف انڈونیشیا۔ تہٕ کوامے نکروما، یہِ اوس first Prime Minister of Ghana. یِمن پانٛژن لیڈرن چھِ فاؤنڈرز آف نیم وننہٕ یِوان، یعنی نیم تنظیٖم ہٕنٛز، نان الائنڈ موٗمٮ۪نٛٹ، اَمہِ تنظیٖم ہٕنٛز بُنیاد چھِ یِمو پانٛژو ممبرو ترٛٲومٕژ۔ The first Non-Aligned Summit was held in Belgrade in 1961. It was attended by 25 member states. The summit took three important decisions: not to join any power bloc of the Cold War era, to increase cooperation between the third countries, to foster cooperation to reduce Cold War tension. اَمہِ تحریٖک ہُنٛد گۄڈٕنیُک اجلاس آو 1961 عیسوی منٛز بیلگریڈس منٛز منعقد کرنہٕ۔ اتھ کانفرنسس منٛز کٔر 25 مُلکو شموٗلیت۔ اَتھ منٛز آیہِ ترٛےٚ اہم فٲصلہٕ نِنہٕ۔ نمبر 1، یُس اَسہِ وٕنۍ پوٚر، not to join any power bloc of the Cold War۔ یعنی أسۍ کرو نہٕ کانٛہہ تہِ بلاک جویِن، یعنی نہ کرو أسۍ نیٹوَسٕے سۭتۍ اتحاد تہٕ نہ کرو وارسا پیکٹس سۭتۍ join. Number second, to increase cooperation between the NAM or third world countries. NAM مُلکن درمیان تعاوُن تہٕ اشتراکس فروغ دیُن۔ Number third, to foster cooperation to reduce Cold War tension. To foster cooperation to reduce Cold War tension. پانہٕ ؤنۍ کوآپریشن تھٲوِتھ کولڈ وار تنازٕ کم کرٕنۍ۔ گۄڈٕنِکِس اجلاسَس منٛز کوٚر 50 ممبرو شرکت۔ یِنہٕ والٮ۪ن ؤہرِین منٛز بڑیٛاے اَمہِ کٮ۪ن رُکنن ہٕنٛز تعداد۔ The 14th Non-Aligned Summit was held in Havana. It was attended by 116 member states and 15 observers. نیمُک 14ہِم کانفرنس آے ہواناہَس منٛز منعقد کرنہٕ۔ اَتھ منٛز کٔر اَمہِ ساتہٕ 116 ریاستہٕ ہٕنٛدیو رُکنو شرکت، ییٚلہِ زن کہِ 15 مُلکو کٔر بحیثیت اوبزرور شمولیت۔ The 17th summit was held in Venezuela in 2016. It included 120 member states and 17 observer countries. 2017 منٛز آو اَمیُک بیٛاکھ اجلاس وینزویلاہَس منٛز بُلاونہٕ۔ یہِ اوس اَمہِ تحریٖک ہُنٛد 17ہِم اجلاس۔ اَتھ منٛز ٲسۍ 120 رُکُن ممٲلِک تہٕ 17 اوبزرور شٲمِل۔ Non-alignment is not isolationism. Isolationism means remaining aloof from world affairs. Non-aligned countries played an active role in mediating between the two rival blocs in the cause of peace and stability. کُنہِ تہِ اتحادُک رُکُن نہٕ بنُن چھُنہٕ مطلب کہِ یہِ تحریٖک ٲس علیحدگی پسند یا غیر جانبدار تنظیٖم، یَتھ آئسولیشنزم ونان چھِ۔ نیم ٲس نہٕ علیحدگی پسند تحریٖک، تِکیازِ اَمیُک مطلب گوٚو دُنیٲوی معاملاتو نِش کنارٕ کشی اختیار کرٕنۍ۔ نیمہٕ سۭتۍ منسلک مُلکو کٔر دُنیاہَس منٛز امن قٲیِم کرنہٕ خٲطرٕ، جنگ ختم کرنہٕ خٲطرٕ تہٕ دُنیاہَس منٛز تناو تہٕ کشیدگی کم کرنہٕ خٲطرٕ دۄن طاقتن درمیان ثالثی ہُنٛد رول ادا۔ نیمہٕ سۭتۍ تعلق تھاون والٮ۪ن مُلکن ہُنٛد اوس یہِ مصمم ارادٕ کہِ تِم گژھن نہٕ کُنہِ تہِ صوٗرتس منٛز یِمن دۄن اتحادن منٛز کٲنٛسہِ سۭتۍ شٲمِل۔ حالانکہ یِمو عظیٖم طاقتو کریکھ واریاہ پھِرِ یِم پنٕنۍ حلیٖف بناونٕچ کوٗشش۔ Non-alignment is not neutrality. Neutrality refers principally to a policy of staying out of wars. Non-aligned states, including India, were actually involved in wars for various reasons. نان الاینمنٹُک مطلب گوٚو نہٕ نیوٹریلٹی، یعنی غیر جانبداری۔ غیر جانبداری ہُنٛد خاص مطلب چھُ جنگن منٛز حصہٕ نہٕ نِنٕچ پالیسی اختیار کرٕنۍ۔ غیر جانبدار ریاستن نِش چھِنہٕ أسۍ یہِ اُمید تھاوان کہِ تِم کرن جنگ ختم کرنہٕ خٲطرٕ کوٗشش تہٕ تگہٕ دو۔ یِم چھِنہٕ جنگس منٛز حصہٕ نِوان تہٕ جنگس مُتعلق پننہِ رایہِ ہُنٛد اظہار کران۔ ییٚلہِ زن کہِ نیمس سۭتۍ تعلق تھاون والیو مُلکو چھِ جنگ لٔڑمٕتۍ تہِ، تہٕ تِم چھِ جنگ لڑنہٕ خٲطرٕ مجبوٗر تہِ گٔمٕتۍ۔ مگر أمۍ کٔر، یعنی نان الائنڈ موومنٹ، نیمن کٔر مُلکن درمیان جنگ ٹالنہٕ تہٕ جنگ ختم کرنہٕ خٲطرٕ بھرپوٗر کوٗشش۔ بیٚیہِ کٔرٕکھ جٲری جنگ روکنہٕ خٲطرٕ تہِ کوٗشش۔ شُکریہ۔ یہِ اوس أزیُک سون ٹاپِک، چیلنج ٹُو بایپولیرٹی۔ السلام علیکم۔